نہ حظ، کامہِ چھَنا، کامہِ چھَنا۔ آ۔ سہل کَتھا آسان چھانہٕ کٲم۔ ہاو سا ژٕ مےٚ وۄنۍ آز دۄہٕچ کٲم کیٛاہ چھِ؟ یۄس یہِ بہٕ بَناوان اَتھ اَپرَس خٲطرٕ نا۔ نہ حظ، بہٕ ژھٕنہٕ اَتھ ترٛٹھ۔ کیٛازِ؟ دۄہَن ہیوٚتُن مۄکلُن۔ تَلہ نظر دِ أمِس آوا یہِ ژرٛاٹھ یِم لیٚترِ ویٚترِ ہٮ۪تھ کِنہٕ نہ؟ یِمے تیٖر جِگرس دِتِتھم دٲرِتھ، از دِلو جان قٲدِر چھان، تی گژھِ جان پٲرے پان، تی گژھِ۔ سلام علیکم استاد۔ تُہۍ چھِو ٹایم لاگان، یہِ کھوٚت ژورِ لٹہِ، یہِ ما والہِ ہا مےٚ وۄنۍ لتہٕ دِتھ ییٚتہِ۔ وۄنۍ اوسُس بہٕ وۄستہٕ، یِہوٚے کوٚرنم لحاظہٕ۔ مےٚ ٲس پتہ، مےٚ دوٚپ ژےٚ چھی 10-15 ژاٹھ، وۄنۍ کیٛاہ گژھِ میانہِ سۭتۍ، بہٕ بیٚہمہٕ ہا پتھ پہن، ہُم 14 تہِ واتن۔ ہُم 14 چھِ ونان ہۄکھ چھُ، ہُم 14 چھِ ونان ہُم 14 چھِ۔ دِم زٕ کتہِ چھِ؟ اتھ چھِ ونان پرٛٲنۍ کتھ، چھانس پیوٚو پانس پٮ۪ٹھ، خانن دِتِن چوب۔ یہِ چھُ پرٛانہِ ونان، تِم ٲسیا بیکل، پرٛٲنۍ ٲسۍ پرٛٲنۍ۔ دپیٛاے مےٚ ہُم زٕ کتہِ، ہُم ژٕ کر کٲم۔ آ۔ 4 بجہِ 4 ژَٹھ ژٕ ییٚتٮ۪ن چوکاٹ اکھ۔ ٹھیٖک۔ تتھ چھُ مےٚ بناوُن سِلِس مٲتی ونان ژےٚ بہٕ پتہٕ چیٖز اکھ نا۔ ہُہ جِنٛدٕ ماہی تہِ چلیو۔ أمِس کیٛاہ سنا اَتھ کیج کَرُن؟ ساڑے نال۔ وۄستا آیا یِم؟ السلام علیکم۔ اہن حظ، آے، آے، آوے۔ آوے نہ حظ۔ ژٕ کیٛاہ کران؟ یہِ چھُم پانس کیُتھ، یہِ چھُم پانس کیُتھ، یہِ چھُ بدل۔ بدل۔ چلو، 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 بہٕ کرٕ چایہِ ہُنٛد انتظام۔ کر لگے چاے، اَتھ تھاو نا دٔر پہن۔ مگر مےٚ کیُتھ بنٲوِس نوٗن چاے کپٕے، کیٛازِ مےٚ چھُنہ یہِ تاوَن اَتھ کھنٛڈس، مےٚ چھُنہٕ یہِ پسنٛدٕے بچپن پٮ۪ٹھے۔ او۔ ہے، ژٕ نَے دِکھ مےٚ کٲمٕے کرنہٕ۔ بسم اللہ۔ ؤنِو جناب، ؤنِو۔ ژٕ وَن مےٚ اکھ چیٖز، پیٚٹھِم گوٚو پَش۔ صحیح، صحیح، پیٚٹھِم، یہِ چھُ پَش۔ ٹھیٖک؟ اَوا۔ ہُہ کیٛاہ بَنووُتھ ژےٚ ہُہ؟ ہا؟ یہِ حظ گٔیے مےٚ غلطی۔ بہٕ وَنَے برونٛٹھ کَنہِ، کیٛازِ وَنَے أکِس بیٚیِس تہِ، یہِ گٔیے مےٚ غلطی۔ ہے نہ حظ۔ مےٚ حظ ژاو سِٹَپ اَکھ بۄن والُن۔ آ، ووٚتھمُت ہے چھُ سِٹَپٕے۔ ووٚتھ نا؟ مےٚ دوٚپ، کُنہِ ساتہٕ چھِ، کیٛاہ چھِ اَتھ وَنان، شیٖن وَسان بۄن۔ زیرِ سایہِ تھایام نہٕ کینٛہہ۔ لگ جا وۄنۍ دِتھ چھان صٲب، مےٚ چھُکھ اوٚنمُت پننہِ گارنٹی پٮ۪ٹھ، مےٚ ترٛایہِ مول چیٖر، مےٚ ووٚن أمِس تَمہِ دۄہ یہِ چھُ A1۔ ہے، ژٕ ما سا پُشراو سا ژٕ خۄدایَس۔ خۄدا ژھٕن گرٕ۔ بہٕ چھُس نا وٕنکٮ۪ن کٲم کران۔ آ۔ ژٕ وٕچھکھ شامن میٲنۍ کٲم۔ ٹھیٖک۔ شامن گژھکھ ژٕ واہ وٲیی کرُن۔ چاے چیٚوا، نوٗن چاے، لیپٹن چاے؟ نوٗن چاے میانہِ خٲطرٕ، ہُمن خٲطرٕ لیپٹن چاے۔ بناو، بناو نہ حظ، اَسہِ کیٛاہ، ییٚتٮ۪ن ہے مےٚ گرٕ چھُ، بہٕ پننہِ گرٕ خٲطرٕ کرٕ نہٕ تہِ، یہِ بہٕ چانہِ گرٕ خٲطرٕ کرٕ، کیٛازِ پننِس گرس خٲطرٕ چھِنہٕ مےٚ پونٛسَے۔ دۄہ گوٚو أمِس یہِ کیج گرا۔ وۄنۍ نیر کھال أمِس یہِ چاے، وۄنۍ نیر کھالنَس چاے۔ ہا بہٕ تَتھ تہِ چھان۔ ہتا یہِ کَتہِ چھُ مےٚ ژاٹھ؟ ہتا تَلہ وَلہٕ ترٛاو تیوٚنٛگُل۔ وۄستا رٔٹِو چیٚیِو چاے وۄستا۔ أنۍ تھا؟ اَوا۔ او ژاٹھ لڑکے خبر کوٚت۔ مگر مےٚ کیٛاہ چھُ باسان، یَتھ یہِ صُبحن پٮ۪ٹھ چھُ دِوان چوب یَتھ، أتھۍ پٮ۪ٹھ آسہِ پَش روٹُن، یہِ آسہِ کینٛہہ نَتہٕ کینٛہہ خاص اِمپاٹنٹ۔ کیٛاہ پانَس سۭتۍ کیٛاہ کَتھ چھُ کران؟ ہے، چیٖنی، چیٖنی۔ ییٚمیُک ہا، ییٚمیُک؟ ہاں۔ تھاو نظر، یہِ ہاوَے ژےٚ بہٕ لاسٹَس۔ اَتھ کیٛاہ چھا پَش تھاوُن پَتہٕ؟ ہے، یَتھ کُن چھُ سورُے چھُ یِہوٚے۔ کیٛازِ صُبحن 9 بجہِ پٮ۪ٹھ ووتُکھ ژٕ مےٚ أتھۍ کُن وٕچھان؟ ہے، ژٕ پُشراو خۄدایَس۔ اُستاد، دروازٕ تھوٚو بَنٲیِتھ۔ تھوٚو نا؟ آ۔ دروازٕ تَتھ کَرَکھ کٲم، آ۔ تَتھ ترٛاوَکھ پٔتۍ کِنۍ، ییٚمہِ سایڈٕ یِم لاگہٕ زٕ چھِنہ لَگان، آ۔ تَمہِ سایڈٕ ترٛاوہَس اَکھ کالم بۄن پَہَن۔ مےٚ چھُ یہِ عادت، مےٚ گژھِ یہِ آسٕنۍ یہِ 10 بَجہِ چاے زیادٕ۔ بَتہٕ ما دِتُے مےٚ؟ اَدٕ تُل بَتہٕ کَرو کَٹٕے، بَنٲے تَمہِ ساتہٕ چھِ چاے۔ نہ، بَتہٕ ما دِتُے، چاے گژھِ مےٚ وٕنکٮ۪ن آسٕنۍ۔ اَہم۔ چلو، ییٚتٮ۪تھ بیٚیہِ دام۔ نظر دِ، وۄستا۔ یَتھ پھِر بیٚیہِ دام۔ مےٚ چھُ وۄنۍ محلہٕ وٲلۍ کران کَتھ، دَپان یِمن گٔے 3 رٮ۪تھ أتۍ، یِمن چھُنہٕ سپدانٕے کِہیٖنۍ۔ ییٚلہِ ژور کرن نا تُہنٛدِ موٗجوٗب کَتھ، دَپان ٲسۍ زِ کینٛہہ نتہٕ کینٛہہ بَنہِ بَم۔ ژٕ تھاو نظر ہتا، ییٚتہِ گژھِ پھِرُن روزُن گامَس، پھِرُن۔ سپدانٕے نہٕ کینٛہہ۔ دوٚپ مےٚ، ییٚتہِ گژھِ روزُن گامَس پھِرُن۔ یہِ چھِ آسان وۄستگی۔ چیٚیِو، چیٚیِو۔ مےٚ گژھِ چاے آسٕنۍ وٕنکٮ۪ن۔ بَس، بَتہٕ ما تہٕ ٲسۍ نہٕ مےٚ چایَس 10-12 پیالہٕ چھُس بہٕ چٮ۪وان۔ ییٚتھۍ منٛز دِمہٕ سا، ییٚتھۍ منٛز دِما نوٗن چاے پاکھ۔ کَتھ منٛز؟ یَتھ سِنٹیکسہِ منٛز ییٚتہِ۔ نہ، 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 کینٛہہ چھُنہٕ پَرواے، وال، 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 ژٕ گوٚو تیز۔ چلو۔ اے، وۄستا، وۄستا، اَکھ کَتھ روٗزٕے ژےٚ مےٚ وَننَے۔ آ، بِلکُل، بِلکُل، وَن حظ۔ ییٚمہِ وَرٲے کَتہِ بَنووُ تۄہہِ پَش؟ ییٚمہِ وَرٲے ہا؟ اَوا، ڈیمو ہووُ نہٕ تۄہہِ مےٚ کِہیٖنۍ تَوَے۔ تاج محل چھُنا وٕچھمُت؟ تَتھ نَے پَشٕے چھُ۔ تَتھ پٔتۍ کِنۍ یُس بَنٲوِتھ چھُ سُہ دُکان، مکان۔ مکان، دُکان، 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 دُکان۔ اچھا۔ دُکان۔ تَتھ مےٚ کوٚرمُت پَش۔ مےٚ نَے تاج محل وٕچھ، تَتھ کَتہِ وٕچھ اَسہِ دُکان؟ کیٛاہ چھُکھ کَران ژٕ؟ موجَس چھےٚ پَے یُس تٔمۍ ییٚتہِ بَنوو یہِ گرٛیٖن ہاوُس؟ کَتہِ؟ اَشوَل۔ سُہ کٔمۍ بَنوو؟ کٔمۍ؟ دٔسِلو ہسا، دٔسِلو۔ پَش کٔمۍ کوٚرُس؟ چھانو۔ چھانو، مےٚ۔ ژےٚ کوٚر؟ ہتا مےٚ۔ تٔمِس کَتہِ یی مےٚ وَرٲے وار؟ چلو شُکریہ، یہِ والہٕ بہٕ چاے۔ وال ژٕ چاے، وال ژٕ چاے۔ نہ، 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 مےٚ ترٛاو اَتھ منٛز اَکھ کَتھا بیٚیہِ۔ چاے گژھِ آسٕنۍ، باقٕے کیٛاہ؟ چیٚیِو، چیٚیِو، تُہۍ کیٛاہ لَگہِ اَسہِ چاے چیٚیِو؟ لٔکٕر چھِ ٲسمٕژ نیٖجی۔ نہ حظ، وۄنۍ کَتٮ۪ن پَپرٲوِتھ؟ وۄنۍ چھے نیٖجی۔ ژٕ کر لگے کٲم۔ زیادٕ۔ او بلہ، ژٕ گژھ ژھۄپہٕ کٔرِتھ۔ ژٕ دِ نظر یہِ اَتھ کیج کرا تہٕ کرا کیٛاہ۔ بِہُن تہِ گژھِ نہٕ چون ٹھیٖک کینٛہہ۔ یُس ژےٚ دروازٕ بنووُتھ نا، بِلکُل۔ نیر نِن ژٕ سُہ مٔڑِتھ نا کھڑا۔ کھڑا۔ آ، نیر لگے۔ شالہٕ ترٛاوہوس اَتھ؟ نہ، شالٕچ چھِنہٕ تَتھ ضروٗرت کینٛہہ، کھڑٕے یوت رٔٹۍ زِ آیہِ تہٕ بس۔ کینٛہہ چھُنہٕ پرواے اُستاد۔ یہِ گوٚو دروازٕ، وۄستہٕ گژھِ اکھ نمبر خۄش گژھُن۔ برابر۔ وۄستا کر سا یوٗرۍ، یوٗرۍ۔ کیٛاہ حظ، کیٛاہ چھُو؟ شوٗبان چھا؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ یہِ کیٛاہ؟ یہِ کیٛاہ؟ یہِ کیٛاہ؟ یہِ حظ، تُہۍ دوٚپوُ نہ حظ دروازٕ لاگہِ ییٚتھَس۔ تہٕ وٕچھ یا ترٛٹھ۔ یِمن ٲسا خۄدکٔشی کَرٕنۍ، دروازٕ لوگُتھ نٮ۪بر کُن۔ تۄہہِ دوٚپوُ نہ یُس دروازٕ بَنووُ سُہ لاگ فرنٹ سایڈَس۔ ہتا فرنٹ سایڈَس وَنیٛاو مےٚ ہۄتھ، ییٚمہِ سایڈٕ یِمن یَتھ یہِ ہُہ کَمرٕ چھُ۔ اَدٕ یہِ کَتہِ یی وۄنۍ پرٛابلِم؟ یور کَتھ آے تۄہہِ؟ آز چھُنہ یَتھ ییٚتی حظ۔ یہِ حظ چھُ خۄدکٔشی خٲطرٕ۔ مطلب اگر کانٛہہ ییٚژھِ نا ووٹ پَڑ دیُن، گۄڈٕ آسٮ۪س بۄنہٕ کَنہِ کونٛزِ ژھانٛڈٕنۍ۔ اَدٕ ہیٚکہِ دِتھ۔ نہ حظ، یہِ چھُنہ جٲلۍ وٲلۍ روزان، یہِ روزِ تۄہہِ یَتھ بٕتھِ باٹم۔ گاش تَرِ نا؟ گاش واش تَرِ یَتھ ییٚمہِ اَندٕ۔ ژٕ مہ حظ بَر ٹٮ۪نشَن۔ چلو، بَنٲیِو۔ کیٛاہ بے فِکر حظ، بے فِکر۔ لُکھ ٲسۍ دروازٕ تھاوان برٛونٛٹھ، مےٚ تھوٚوُکھ پٔتمٮ۪ن، مےٚ چھُنہٕ تران سمجھ۔ ہے، تَلہٕ حظ، پُشراو ژٕ، یہِ حظ چھُ لیٹسٹ زمانہٕ۔ باٹم لیولہِ نظر۔ ہے، یہِ چھُ نارا دیُتمُت۔ ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ ٹھیٖک چھا اُستاد؟ تۭر کٔژ ژٕ تہٕ وَس یا ترٛٹھ، یَتھ چھا دروازٕ لاگان؟ تیٚلہِ کَتھ لاگان سر؟ یہِ کَتھ نٮ۪بر، یہِ ہا اوس لاگُن ہۄتھ۔ مےٚ دوٚپ، یہِ روزِ یِمن اَتٮ۪ن، یہِ کیٛاہ چھِ اَتھ وَنان؟ یہِ چھُ روزان سامان وامان اَتھ منٛز۔ گۄڈٕ چون تہِ کیٛاہ دوٚر، رُک اَکھ مِنٹ، رُک اَتھ اَکھ۔ باسان۔ ہتا چوکھا۔ فرنٹ سایڈ۔ ہاں؟ Front side. Front side, log کر نٮ۪بر کُن، دِس یورٕ۔ ٹھیٖک، ٹھیٖک۔ بہٕ تہِ مۄکلاو نہٕ، مےٚ ہورٕ کٲم چھِ نہ، بہٕ کیٛاہ بِہِتھ چھُسا۔ تَلہ نظر دِ، دوٚپُس، ژےٚ چھیا کیجی دۄہَس گَرٕنۍ کِنہٕ أتھۍ سۭتۍ چھِ بِہُن؟ دوٚپُس، وۄنۍ ترٛاو تہٕ کیج یَلہٕ۔ بس، بس، مۄکلیوس بہٕ تہِ۔ ہے، یَپٲرۍ حظ سر۔ ہے، خان صٲب، ییٚلہِ ژےٚ یہِ صُبحن لاگہِ دَرُن، یہِ اوس ییٖژ ہن موٚٹ۔ اہن حظ، اَوا۔ یہِ ما چھُ وۄنۍ ییٖژٕے ہن؟ مۄکلو، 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 ہے۔ گوٚو تیار۔ یہِ چھِ لگہِ یا کیٛاہ وَنَے ژےٚ بہٕ، یہِ چھا سہل کَتھا آسان؟ یہِ کَتٮ۪ن لگہِ یَتھ؟ یا۔ لگہِ کَتہِ؟ یہِ لگہِ ییٚتی، ییٚتی۔ ژےٚ دوٚپُتھ مےٚ۔ نہ حظ، کامہِ چھَنا، کامہِ چھَنا۔ آ۔ سہل کَتھا آسان چھانہٕ کٲم۔ ہاو سا ژٕ مےٚ وۄنۍ آز دۄہٕچ کٲم کیٛاہ چھِ؟ یہِ اوس یہِ بہٕ بَناوان اَتھ اَپرَس خٲطرٕ نا۔ نہ حظ، وۄتھ یہِ اَتھ ترٛٹھ۔ کیٛازِ؟ صُبحن۔ ہے، گٔے اکھ کٲنٛسہِ۔ ہے، کیٛاہ چھُکھ ژٕ یارٕ ژٕ وَن مےٚ کران؟ اکھ کتھ، ژےٚ گوٚوُے رٮ۪تھ یِوان دۄہس، صُبحن چھُکھ ژٕ لاگان ٹِک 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 بناوان یِہوٚے کُج۔ نہ حظ، یہِ چھُنہ چھانہٕ سٕنٛز کٔج کتھ ونان حظ؟ نہ حظ، یہِ یِہوٚے گٔے چھانہٕ سٕنٛز کٔج۔ گٔیے اکہِ دۄہ، گٔیے اکہِ دۄہ۔ اہن حظ، اوا۔ ژےٚ گٔیی زٕ رٮ۪تھ ییٚتہِ خٲلی بنٲوِتھ ژےٚ یِمے کُجہِ۔ یہِ چھِ خٲلی کُجہِ۔ چٲنِس مکانس گژھن آسنہِ پشہِ کھۄتہٕ زیادٕ کُجہِ۔ ہاں؟ ژےٚ کیٛاہ گوٚو یہِ؟ ژےٚ دِمے بہٕ سُہ سٔتہِ پش یتھ کٔرِتھ۔ نہ حظ، مےٚ چھُکھ وَنان بَتہٕ، بہٕ چھُس اَنان چاے۔ مےٚ چھُکھ وَنان چاے، بہٕ چھُس اَنان بَتہٕ۔ بہٕ چھُس دَپان، ژٕ مہٕ بَر ٹٮ۪نشَن۔ ژےٚ گژھِ نہٕ حسد کَرٕنۍ۔ تُل وۄنۍ لَگے، وۄنۍ بَناوو ژےٚ کٔج تہِ۔ مۄکلو وۄنۍ ٹایم، مۄکلو نا۔ اَسہِ چھُ یادَس 5 بَجے چھُس بہٕ برابر۔ اوٚڑ گٲنٛٹہٕ، اوٚڑ گٲنٛٹہٕ۔ اوٚڑ گٲنٛٹہٕ۔ یَتھ کُن لَگاو یہِ۔ بسم اللہ۔ لَگاو نہ، مےٚ صُبحن پٮ۪ٹھ باسیو ژٕ چھُکھ بَناوان۔ مےٚ گوٚو صُبحن شک، مےٚ دوٚپ یہِ ما روٹہِ أتھۍ کُجہِ کُن پَش۔ ہتا ترٛٹھ چھےٚ، یہِ روٹہِ اَتھ کُن ہُہ۔ وۄتھ سا وۄنۍ ژٕ بسم اللہ، بہٕ ہاوَے ژےٚ وۄنۍ کیٛاہ کیٛاہ چھُ اَسہِ پَش۔ یہِ تہِ کیٛاہ کَرِ یاد؟ یِمن کوٚر نہ سا گٲڑۍ یِمن شُرٮ۪ن میٛانہِ۔ کیٛازِ؟ کیٛاہ دٔلیٖل ہے؟ ژٕ کیٛازِ چھُکھ تیزرَس منٛز یِوان ٲدۍ پٮ۪ٹھ لٮ۪کہٕ دِوان؟ ہے، نہ سادُن، نہ کَرُن، نہ ووٚنُکھ مےٚ یور کھٔسِو یِمن چھانن سٲرِو۔ وَلہٕ حظ، أزیُک یِم کٔرۍ نا جانہٕ مرگ، کٔمۍ تام چھُ نیوٗمُت گُپن گانَس کٔڑِتھ دروازٕ۔ گُپن چھِ سٲری دربدر۔ ہے، وَلہٕ حظ، نہ حظ، وۄنۍ چھا لٮ۪کہٕ کَڑنہِ؟ تُہۍ کیٛاہ سپدو؟ مےٚ حظ لوگ یہِ دروازٕ تہٕ بہٕ چھُس پکان۔ ہہ؟ میٲنۍ کٲم چھِ یہِ دیُن۔ وۄستا، تَتھ سا یور یہِ۔ اکھ مِنٹ۔ کیٛازِ؟ اکھ مِنٹ، اکھ مِنٹ، اکھ مِنٹ۔ ہے، نہ حظ، وۄنۍ یارٕ کٲم کٔر نہٕ صاف، وۄنۍ کیٛاہ چھِ؟ ہے، نہ حظ، کیٛاہ دٔلیٖل؟ ہے، مےٚ بۄنہٕ شُرٮ۪ن لوے۔ کیٛازِ؟ زنانہِ تہِ لوے۔ ژٕ چھُکھ بے عقل، ژےٚ ووٚن مےٚ اوترٕ تہِ، ژےٚ چھُے دٮ۪ماغس ٹاس۔ ہے، کٔمۍ تام نیوٗمُت گانس دروازٕ کٔڑِتھ۔ مےٚ دوٚپ خبر کٔمۍ۔ یہِ کَتہِ آو یور؟ یہِ کٔمۍ اوٚن؟ تہٕ بہٕ ژےٚ، ژےٚ مےٚ وَنیو بۄن کَن کھار دروازٕ۔ نہ حظ، لٔکرِ ٲس فرق، بہٕ کیٛاہ کَرٕ ہا؟ مےٚ باسیو پَتہٕ تٔتھی دروازٕ پوٚٹ یَلہٕ تہٕ اوٚنُم۔ بہٕ کیٛاہ ہٮ۪کہٕ ہا کٔرِتھ؟ نہ حظ، گوٚمُت چھُ فیل، وۄنۍ تَتھ لاگہٕ بہٕ پانَے بدل۔ ٹھیٖک، بہٕ دروازٕ خۄدایَس ہے۔ مےٚ حظ چھِ یِم نوٚٹھ تھٲمٕتۍ گٔہ، یِم نوٚٹھ۔ مالک، بس بہت ہو گیا۔ آج تو اس بات کا فیصلہ کر ہی ڈالتے ہیں۔ یِم نوٚٹھ چھانہٕ کٲم کٔرۍ کٔرۍ۔ ژےٚ ما چھی باسان بہٕ راتہٕ چھان؟ ہے، بہٕ سۄچوس وۄنۍ۔ ہے، تَلہٕ سا پُشراو خۄدا، ژٕ کیٛازِ چھُکھ تَمبلان؟ دروازٕ آوا ٹھیٖک؟ یا چھُ لاگُن ہۄتھ۔ تۄہہِ دوٚپوُ نا فرنٹس۔ ہتا فرنٹ چھُ ہُہ کیٛاہ؟ یِم کٕم ژاٹھ چھِ ژےٚ أمِس؟ ہے، نہ حظ، یہِ ما چھُ بِچارٕ۔ ژورِ لٹہِ موڑے مےٚ دروازٕ، یہِ پیوٚو ژورن شیٚن مٕژراوُن۔ نہ حظ، أمِس کُس، أمِس چھُے نہٕ۔ دوٗر ؤنۍ زِ، یہِ کہِ یہِ۔ ہۄتھ، اَوا، اَوا، کھڑا۔ یہِ نفر نیرِ رُکٲیِو۔ کیٛاہ رُکایی نہٕ؟ ہے، شُکُر خۄدایَس کُن، آز دۄہ تہِ سپدیو۔ اَوا، سپدیو، مگر مےٚ وَن اَکھ چیٖز ژٕ، وۄستا۔ تُہۍ کیٛاہ سپدووٕ آز دۄہَس؟ آز ہا؟ اَکھ کٲم ہا، اَکھ چیٖزا گٔنٛزراو مےٚ۔ ہے، ژےٚ کیٛاہ گوٚوُے ژےٚ؟ 10 بَجہِ چایہِ پٮ۪ٹھ ووٚن مےٚ ہُمِس دروازٕ لاگ ژٕ۔ اَوا۔ 1 بَجہِ لوگ تٔمۍ دروازٕ۔ اوس سُہ غلط گوٚمُت؟ اوس سُہ غلط گوٚمُت۔ کھیوٚو بَتہٕ وَتہٕ، 4 بَجہِ چایہِ پٮ۪ٹھ اوسُن بیٚیہِ لوگمُت۔ اوس سُہ بیٚیہِ غلط گوٚمُت؟ اوس سُہ بیٚیہِ غلط گوٚمُت، اوس نا؟ اَوا۔ وۄنۍ بَجے 5، مےٚ کٔر کٔج، سۄ آیہِ نہٕ ژےٚ اَتھی۔ نہ، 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 نہ۔ چٲنۍ کٔج تہٕ چون کوٹھ۔ مگر کٔج پھٕٹۍ، پگاہ دۄہ لگہِ بیٚیہِ۔ یہِ نہٕ ژٕ کٔج گرٕ۔ ہے، یہِ چھُ اہم۔ نہ، بہٕ وَنَے نہٕ کیٛازِ۔ کیٛازِ؟ ژٕ یِکھ نہٕ پگاہ صُبحن بیٚیہِ لاگٮ۪کھ یِہوٚے کٔج گرَے۔ اس لیے تھاو ژٕ یہِ کٔج چندس اورٕ، یہِ صُبحن مٔرۍ زَن یَتھ منٛز کوٹھ تھٲوِتھ اَتھ کُن۔ پُشراو۔ لٲگۍ زِ کٲم۔ نظر دِ۔ اچھا، وۄستا، 5:30 بجے نیروا وۄستا؟ ہے، نیرو، اَسہِ چھِ چھُٹی ٹایم۔ وال سا یہِ کیٹٕلۍ پیٹٕلۍ بۄن۔ ییٚمہِ وِزِ گٔیوٕ تۄہہِ پتھ۔ نیرنٕے چھُ آسان برونٛٹھ۔ ؤلِو، ؤلِو جلدی، مےٚ چھُ ڈیوٹی گژھُن۔ اے، ترٛٹھ چھے۔ تِم لاگہِ اَتھ تَمہِ دۄہ ہیچری منٛز، مےٚ چھُنہٕ تران فِکری۔ ہے، گاڈٕ ژوٗر چھُس گژھُن تور۔ Subscribe now and press the bell icon. Never miss an update.